پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مسئلہ کشمیر چھُنہٕ بھارتُک کانٛہہ أنٛدرِم معاملہٕ تہٕ نہٕ دۄن مُلکن، بھارتس تہٕ پٲکِستانس درمیان کانٛہہ سرحدی تنازٕ، بلکہِ مسئلہ کشمیر چھُ آز تہِ اقوام متحدہ کِس ایجنڈس پٮ۪ٹھ اکہِ متنازعہ تہٕ حل طلب مسئلہٕ رٔنٛگۍ بدستور موجود۔ لہذا یہِ چھےٚ عالمی برادری تہٕ خاص کر اقوام متحدٕچ اخلٲقی تہٕ منصبی ذمہٕ دٲری زِ مسئلہ کشمیر کہِ پائیدار حل باپتھ کٔرِن پنُن مؤثر تہٕ عملی کردار ادا۔ مگر اقوام متحدہ چہِ مجرمانہٕ خاموشی تہٕ عالمی اقتصٲدی طاقتن ہٕنٛدیو سیٲسی تہٕ معاشی مفاداتو کِنۍ ییٚمہِ انمان بھارتی ظٲلمانہٕ تہٕ سامرٲجی اقداماتن ہٕنٛز حوصلہٕ افزٲیی سپدان چھِ، تَمہِ کِنۍ چھُ یہِ خدشہٕ بڑنہِ لوٚگمُت زِ مسئلہ کشمیر حل نہٕ سپدنہٕ کِنۍ جنوبی ایشیاہس منٛز یُس کشیدگی ہُنٛد ماحول پٲدٕ سپُدمُت چھُ، سُہ ہیٚکہِ نہ صرف جنوبی ایشیا بلکہِ عالمی امنہٕ باپتھ تہِ تباہ کُن ثٲبت سپدِتھ۔ تِکیازِ مسئلہ کشمیر ییٚتہِ کٲشرٮ۪ن ہٕنٛدِ حقہِ خود ارادیتُک معاملہٕ چھُ، تتہِ چھِ مسئلہ کشمیر دۄن نیوکلر مُلکن، بھارتس تہٕ پٲکِستانس درمیان کشیدگی تہٕ مُژُکرِ ہُنٛد تہِ کُن وجہ۔ لہذا عالمی برادری پزِ امہِ صورت حالُک بخوبی جٲیزٕ ہٮ۪تھ مسئلہ کشمیر پائیدار بنیادن پٮ۪ٹھ أنٛزراونٕکۍ مؤثر اقدامات کرٕنۍ۔ عالمی برادری چھِ اقوام متحدہ چٮ۪ن مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن منٛز کٲشرٮ۪ن حقہِ خود ارادیت کِس عالمی اصوٗلس تحت پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرنُک وعدٕ تہِ کوٚرمُت۔ مگر عالمی قوانینن تہٕ کنونشنن ہٕنٛز سنگین خلاف ورزی کٔرِتھ چھُ بھارت مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مُسلمانن ہٕنٛزِ آبٲدی ہُنٛد تناسب تبدیل کٔرِتھ کٲشرٮ۪ن ہٕنٛدِس حقہِ خود ارادیت کِس فٲصلس پٮ۪ٹھ تہِ اثر انداز سپدنٕکۍ اقدام کران۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی ریاستی دہشت گردی تہٕ بھارتی فوج کہِ دٔسۍ بے واے انسٲنی حقوٗقن ہٕنٛز سنگین پامٲلین پٮ۪ٹھ پزِ عالمی ادارن بھارتس خلاف سخت اقدامات کرٕنۍ۔ مسئلہ کشمیرُک وٲحد تہٕ پائیدار حل چھُ اقوام متحدہ چٮ۪ن قراردادن پٮ۪ٹھ عمل درآمد کٔرِتھ کٲشرٮ۪ن استصواب رائے ذٔریعہٕ پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرُن۔